خدا نخواست کانٛہہ کوٗر آسان کُنہِ گرس منٛز غلام اگر کورِ نِش اسلام آسہِ گوبرس نِش اسلام آسہِ ان نکاح من سنتی من رجب عن سنتی فلیس منی رسول خدایو فرمو صلی اللہ علیہ وآلہ وسلم نکاح چھُ سون سنت یعنی کہ یتھ رسول خدای رٲضۍ آسہِ صلی اللہ علیہ وآلہ وسلم سُے یوت چھُ نکاح ییٚمۍ زن نکاح تِتھ پٲٹھۍ کوٚر یتھ نہٕ رٲضۍ آسہِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم فلیس منی وہ میرا امتی نہیں ہے جو نبی کا امتی نہیں ہوگا وہ پھر کیا ہے کافر ہے کہ نہیں اس لیے تھٲیزیو یاد گوبرو ییٚلہِ تہِ کران ٲسِو کانٛہہ تہِ رِشتہٕ سُہ گژھِ اسلامُک رِشتہٕ آسُن سُہ گژھِ خۄدایَس تہٕ خۄدایَس نِش رسول سُنٛد رِشتہٕ آسُن صلی اللہ علیہ وآلہ وسلم اتن کیا لاسٹس پٮ۪ٹھ ژیر گوٚو اتن کیا اگر آپ نکاح کرنا چاہتے ہو فتنظر تو دیکھو مالحا اس کا مال و جمالحا اس کا حسن و خوبصورتی و حسبحا اس کا حسب و نصب یعنی سعید شاہ بخاری شاہ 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 وہ دین ہا اور اس کا دین فتن کیا ہا اللہ دین ہا پتہ کر ژٕ نکاح یمو ترٛےٚ ترٛاوُکھ جمال تہِ ترٛاو دولت تہِ ترٛاو مال تہِ ترٛاو حسب تہِ ترٛاو بلکہِ ژٕ کر نکاح أہندِس دیٖنس سۭتۍ فہوا افضل منکم فی دنیا والآخرہ اور خدای فرماون رسول خدای فرماون صلی اللہ علیہ وآلہ وسلم یہے چھُ چانہِ خٲطرٕ بہتر دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ و فوزن فوزن عظیما اور سب سے بڑی کامیابی یہی ہے ایاز احمد والی کرور دِگار ییٚتٮ۪ن چھِ یہِ تہِ میٲنۍ پٲٹھۍ یتیٖم مہرِنۍ کۭژاہ کورِ چھِ تِم تہِ یِم زن ونان آسن خۄدایا سانہِ مٲنۍ زن بہار کۭتیاہ خانہٕ مٲلۍ آسن ییٚتٮ۪ن تِم تہِ یِم زن پریشانہِ حال آسن کٲنٛسہِ آسہِ گرس منٛز بٮ۪مار کٲنٛسہِ آسہِ مٲلِس ماجہِ بیٚکار آسہِ وۄنۍ آسٮ۪س بےٚ قدری کانٛہہ آسہِ مول موج پریشان کانٛہہ ریش سفید آسہِ پریشان کانٛہہ یتیٖم کوٗر آسہِ پریشان کانٛہہ مٲنٛزِ دٲرِتھ غریٖب کوٗر آسہِ پریشان ییٚمِس نہٕ رِشتے آسہِ آز بنان تۄہہِ چھو پتہ زمانہٕ کیاہ چھُ اے پروردِگارے لا شریٖک اے آسمانن زٔمیٖنن ہِنٛدِ کٲرۍگر پروردِگار یہِ رِشتہٕ امام صٲبُن تہِ کرتن آباد نوٚمن کورٮ۪ن ہِنٛدۍ رِشتہٕ تہِ کرُکھ آباد اے ربا نوٚم سٲنۍ بٲے تہِ کرتکھ آباد یِمو یتھ ہمدردی کٔر تِم تہِ کرُکھ آباد یِمن نہٕ فرصت آیہِ تِم تہِ کرُکھ آباد سانٮ۪ن مٲنٛزن روٗد بہار نوٚمن کورٮ۪ن ہِنٛزن مٲنٛزن روٗد بہار نوٚمن گوبرن ہِنٛزن مٲنٛزن روٗد بہار ییٚمۍ سٕنٛز مٲنٛزِ اَن تِمے روٗد بہار اسلامُک بہار قۄرانُک بہار دیٖنُک بہار محمد عربی سُنٛد بہار اے ربا مظلوٗمن کر پنٕنۍ غریٖبن کر پنٕنۍ یٲری اسہِ یتیٖمن کر پنٕنۍ یٲری یتیٖمن کر پنٕنۍ یٲری یتیٖم کورٮ۪ن کر پنٕنۍ یٲری یتیٖم گوبرن کر پنٕنۍ یٲری آز کر بیمارن شفا آز کر گۄناہ گارن مغفرت آز کر عیب گارن پردٕ پوٗشی کایِنات کٮ۪ن مظلوٗمن کر پنٕنۍ یٲری کایِنات کٮ۪ن مظلوٗم مُسلمانن کر پنٕنۍ یٲری ربا یِم دعا کر قبوٗل یہِ نِکاح کرتن قبوٗل یہِ رِشتہٕ کرتن قبوٗل یِہِنٛدۍ ہمدرد کرُکھ قبوٗل ییٚمہِ ییٚتٮ۪ن مجلِس منٛز وٕنکٮ۪ن رٕتۍ پٲٹھۍ ژوٗرِ پٲٹھۍ آسہِ یہِ مونٛگمُت ربا اَتھ تہِ کر تہٕ قبوٗل یہِ مےٚ تہِ مونٛگُے میانہِ خٲطرٕ تہِ کر قبوٗل بپاس رسول مقبوٗل صلی اللہ علیہ وسلم ربنا تقبل منا انک انت السمیع العلیم السلام علیکم